مےٚ حظ ناو علی محمد ڈار صاحب چھِ آز کٔر زیادٕ ییٚتہِ تٲجی حملہٕ یِم ژتجی دۄہ چھِ اَتھ وۄنۍ یِتھَے کٔنۍ کَڑٕنۍ اَسہِ چھِ وَنان چِلہٕ بَچہِ أسۍ چھِ چِلہٕ بَچے اَسہِ چھِ یہِ چِلہٕ کَڑُن یِہوٚے پَلو پُشاکا گژھِ گَرم آسُن کانٛگٕر گژھِ آسٕنۍ وٕنکٮ۪نَس وٕچھنہِ ژوٚوُہ گٲنٛٹہٕ گژھِ کانٛگٕر آسٕنۍ وٕنکٮ۪نَس اَدٕ ہٮ۪کو أسۍ بٔچِتھ پَلو وَلو کانٛگرِ وانٛگرِ اہن حظ کانٛگرِ وانٛگرِ تھاوان بَچَن ہِنٛدِ خٲطرٕ وٕنکٮ۪نَس بَنٲیِتھ بُخار چھِ پٮ۪وان زالنہِ زیُن پٮ۪وان اَنُن بُخارِ پٮ۪وان کُنہِ وِزِ چھُنہٕ لایِٹ آسان أسۍ ٲسۍ یہِ ہیٖٹَر پیٖٹَر وٕچھناوان سُہ نہ حظ چھُنہٕ چَلان کینٛہہ سُہ حظ گوٚو بنٛدٕے سٮ۪ٹھاہ مُشکِل سٮ۪ٹھاہ مُشکِل نَفر اَکھ آسہِ زیننَس دَہ بٲژ آسنَس کھٮ۪نَس ہیٚکہِ ہا سُہ پوٗشِتھ سُہ چھُ بِچار آسان یِہوٚے تٲجے دٕنان کیٛازِ ییٚتہِ زیادٕ مہنگے گٔے درٛوج زَبردَست مہنگٲیی گٔے بازر کھوٚت آسمانَس پٮ۪ٹھ یہِ چھُ وٕنہِ وٕنکٮ۪نَس تارکَن سۭتۍ گِنٛدان بازر گیسَس کھوٚت وٕنکٮ۪س چھِ اَسہِ 1300 رۄپیہِ گیسہٕ مٔٹ دِوان یَتھ منٛز چھُنہٕ کٕہٕنۍ تُلٲنی قدم سانہِ خٲطرٕ ژۄن گٲنٛٹَن ژۄن گٲنٛٹَن منٛز چھُ گژھان اہن حظ یِہوٚے مٔزوٗرۍ دُعا کَران مٔزوٗرۍ دُعا کَران